ڈاکٹر ٹیٖم یور حظ، پتہٕ ییٚلہِ پتہٕ مسلہٕ آو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ، چوٗنٛکہِ تۄہہِ آسیو پَتہ یُس یہِ اوترٕ سَپدے یہِ واقعہ JVC ہاسپِٹَلَس منٛز، یعنی دوستو أکِس لۄکٹِس شُرِس سۭتۍ، تِمَن دِژٕکھ اَلہٕ بَلہٕ شُر بیٚیہِ تہِ سۭتۍ موٚمُت۔ تو دوستو، اَتھ بارَس منٛز ٲسۍ سٲری وَنان DNA test گژھِ گژھُن۔ تو دوستو، تَتہِ پٮ۪ٹھ آیہِ اَکھ ویٖڈیو کِلِپ یُس بہٕ تۄہہِ برٛونٛہہ کَنہِ کَرٕ شو۔ اَمہِ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میٛانہِ چَنلہِ پٮ۪ٹھ یَزدان عاشق کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ یۄس ڈاکٹر ٹیٖم یور حظ، پتہٕ ییٚلہِ پتہٕ مسلہٕ آو پوٗرٕ، تہٕ بہٕ حظ چھُس میٖڈیا والٮ۪ن کران مہربٲنی گُزٲرِش کہِ صُبحن حظ ییٖزیو 9:30 یوٚتَتھ حظ میٖڈیا، مہربٲنی کٔرِتھ حظ۔ دوٚپُن حظ چھُ صُبحن DNA test اَتھ کَرُن، أمِس بٔچی حظ چھےٚ کَڑٕنۍ اَمہِ منٛز۔ صُبحن 10 بجے حظ تھوٚو مےٚ بڈگٲمۍ پُلیٖسَن۔ مہربٲنی کٔرِتھ حظ چھُس بہٕ میٖڈیاہَس کران گُزٲرِش، نۄم حظ ییٖزیو صُبحن 10 بجے حظ۔ چوٗنٛکہِ دوستو، آز گژھِ تہِ 10 بجے DNA test, تَمہِ سۭتۍ لگہِ سورُے پتہ ٲخِر کیٛاہ مسلہٕ چھُ۔ چوٗنٛکہِ یِہنٛدٮ۪ن گرٕ والٮ۪ن ہُنٛد وَنُن اوس کہِ اَسہِ زایہِ یہِ لڑکہٕ، مگر اَسہِ دِژٕکھ ڈیڈ باڈی کورِ ہٕنٛز۔ پتہٕ لگہِ سورُے دوستو پتہ ٲخِر کیٛاہ مسلہٕ چھُ، چوٗنٛکہِ أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ کٲنٛسہِ پٮ۪ٹھ الزام لگٲیِتھ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔